آسہِ لٔڑکہٕ یا کوٗر، یِم چھِ گۄڈٕ پٮ۪ٹھَے پَران، یِمَن چھَنہٕ بقایاتٕچ۔ کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ بے وٲلی تہٕ بیٚیہِ دوٗر کٔرِتھ؟ یِم چھِ تھاوان حِساب، ژۄچہِ کۭتِس اَنہِ، دۄد کۭتِس اوٚن۔ سُہ قٕصہ یِوان، دَوہٕکہِ ذٔریعہٕ پَکان اِنسان۔ سامعیٖن و ناظریٖن، یہِ چھُ کٔشیٖرِ ہٕنٛدِ ٲخری تہٕ 200 ؤری پرٛانہِ تِلہٕ وٲنۍ وانُک ترٛیٚیِم قٕسط۔ یَتھ سلسلس اندر چھِ أسۍ کَتھ باتھ کران نملہٕ بل پامپورِ کِس مُمہٕ کاکس سۭتۍ۔ أزکِس یَتھ قٕسطس اندر چھُ مُمہٕ کاکن تِلہٕ وٲنۍ وان کٮ۪ن مُختٔلِف حِصن ہٕنٛز زان دِژمٕژ۔ تہٕ سۭتی چھَن سانہِ بے وٲلی، کم برکتی تہٕ بے چینی مُتعلق تہِ کتھ کٔرمٕژ۔ اگر تۄہہِ ییٚمہِ سلسلُک گۄڈٕنیُک تہٕ دوٚیِم قٕسط وٕچھنَے چھُو، تِمن ہٕنٛز لِنک چھےٚ ہیٚرِ کَنٮ۪تھ دِتھ۔ پٔکِو حض، تیٚلہِ کرو أزکہِ ترٛیٚیِمہِ قٕسطُک بسم اللہ تہٕ سۭتی کرو وۄمید زِ آز نیرِ تیٖل ضروٗر۔ صٲب، یِمن مُتعلق، یِم اتھ منٛز یِم پُرزٕ چھِ، تمام پُرزن۔ یتھ منٛز نہ حض چھِنہٕ زیادٕ پُرزٕ کینٛہہ، یتھ چھُ منٛز بٔرِتھ پٲرم، خٲلی پٲرم، بیٚیہِ چھُنہٕ یتھ پُرزٕ کِہیٖنۍ۔ بیٚیہِ چھِ مُہُلۍ ہنا بس۔ یہِ چھُنہٕ سُہ بقایات، سُہ سختی کار کینٛہہ۔ یتھ پٮ۪ٹھ تُہۍ بِہِتھ چھِو، یہِ گٔے، اتھ کیٛاہ چھِ ونان؟ اتھ ونان وانہٕ پٔٹ۔ اتھ ونان وانہٕ پٔٹ۔ یتھ ونان، یۄس یہِ یتھ لٲگۍ أنٛدۍ أنٛدۍ نژان، اتھ ونان کٲژ۔ یُس اتھ منٛز چھُ ترٲوِتھ، اتھ کیٛاہ چھِ ونان؟ اتھ حض ونان مُہُل۔ تہٕ یتھ کیٛاہ چھِ ونان، یُس اتھ مُہلِس پٮ۪ٹھ چھُ لٲگِتھ؟ یہِ اتھ حض ونان مٲکٕر۔ مٲکرِ سۭتۍ چھُ بُتھِ یہِ دالہٕ۔ دالہٕ کھنٛڈ تہٕ تتھ سۭتۍ چھُ بیٛاکھ پٔٹ۔ اتھ دالس ونان ۂٹۍ کلمہٕ۔ اہن حض۔ اتھ ونان ۂٹۍ کلمہٕ۔ پتہٕ گٔیہِ امہِ پتہٕ ہۄ، یتھ سۭتۍ یہِ بنٛد، اتھ ونان نٲرۍ پٔٹ۔ اہن حض۔ نٲرۍ پٔٹ کیٛازِ زد چھِ آسان یہِ؟ اتھ حض چھِ ترٛم زٕ ترٛےٚ آسان، یہِ چھُ کُنہِ ساتہٕ مُہُل ژھوٚٹ زیوٗٹھ آسان۔ اہن حض۔ تہٕ تٔتھۍ مُتعلق یِوان یہِ برنہٕ۔ اگر ییٚمہِ کھۄتہٕ ژھوٚٹ آسہِ، وَسہِ بیٚیِس بۄن، اگر ییٚمہِ کھۄتہٕ تھوٚد آسہِ، کھسہِ ہیوٚر کُن۔ اَمے چھِ یِم اَتھ زَدٕ بَنٲیِتھ۔ اچھا، یِم یُس یہِ وان بَناوَن وٲلۍ سٲنۍ یِم کٲرۍ گر ٲسۍ، تِم چھا؟ نہ حض، تِم مۄکلے سٲری۔ وۄنۍ اگر یَتھ کُنہِ جایہِ تۄہہِ باسہِ کینٛہہ کسر روزِ اَتھ وانَس منٛز کُنہِ جایہِ، سُہ کُس چھُ اَتھ ٹھیٖک کران؟ وُنہِ چھُ یَتھ اَکھ، سُہ اوس یَوٕ ییٚتۍ، وۄنۍ چھُ سُہ تہِ سَپدیومُت۔ اگر سُہ موٗد مِثال مےٚ برونٛٹھ، تہٕ یہِ مۄکلیو۔ یَتھ چھُنہٕ نوٚو کرنہٕ خٲطرٕ تیار کانٛہہ۔ نہ حض کرِ ہا۔ یہِ ما چھےٚ سۄ کٲمہ یۄس دۄہے چھانَس آسہِ؟ یہِ چھُ ؤریَس منٛز اَنان بٲے دۄیہِ لَٹہِ۔ گوٚو رۄپیَس 2000 نِیہِ یا 3000 نِیہِ، پَتہٕ ما چَلٮ۪س تٔتھۍ پٮ۪ٹھ؟ یُس یَتھ یہِ بۄن برونٛہہ کَنہِ یَتھ چاروٲے گٔنٛڈِتھ چھُ بۄن کُن، ہاں۔ اَتھ کوٗتاہ گۄبٮ۪ر چھُ آسان، ییٚتٮ۪تھ یہِ گٔنٛڈِتھ چھُ؟ یَس حض اَتھ وَنان پٔتۍ کِنۍ پَلہٕ بٲر۔ پَلہٕ بٲر۔ پَلہٕ بٲر۔ یہِ چھُ کویِنٹَل کھنٛڈ آسان۔ اہن حض۔ 1 کویِنٹَل اکھ۔ اَمیُک یہِ کیٛازِ چھُ آسان؟ اَتھ کیٛاہ وجہ؟ یہِ کویِنٹَل چھُ اَمہِ کِنۍ، یہِ چھُ یَتھ اَنان چار مُہلِس، یہِ چھُ پھل پھٕٹراوان، اَتھ چھُ نیران رَس نٮ۪بر۔ اگر نہٕ یہِ کٔنۍ تھاووس، تیٚلہِ نیرِ نہٕ کِہیٖنۍ۔ یہِ چھُ رَس حض اَتھ نیران اَمہِ سۭتۍ، اَمہِ کہِ چارٕ سۭتۍ نٮ۪بر۔ یَتھ چھِنہ یہِ گٔنٛڈِتھ، مِثال، نٲرۍ پٔٹ چھِ، ۂٹۍ کلمہٕ چھُ، یہِ چھُ بِذٲتی أتھۍ لَمنہٕ خٲطرٕ۔ یَتھ چھِ لَمنہٕ یہِ گژھان یِوان بۄن کُن۔ یہِ حض چھُ پرٛون ژھَلہ۔ پرٛٮ۪تھ جایہِ ٲسۍ گُتُلۍ۔ أکیٛاہ أسۍ ٲسۍ ییٚتٮ۪تھ پانہٕ ؤنۍ گَرٕ پانٛژھ ٲٹھ، ٲٹھوَے ٲسۍ کَران۔ تیٚلہِ آسہٕ نہٕ مِشیٖنہٕ کینٛہہ۔ تیٚلہِ اوس یَتھ بَنان فٲیدٕ اَصٕل۔ تہِ زَن گوٚو فٲیدٕ اوس بَنان ییٖژ ہَن، اگر وٕنۍ پھَلَس ژور گَب لاگہِ ہا کانٛہہ، یِم کھٔج پھَلَس ژور ترٛکھ ٲسِس بَنان نفع۔ پَتہٕ اوس اَتھ گرٛوٗس دِوان دانٮ۪س ژور ترٛکھ۔ ہُہ اوس تُلان وۄٹہٕ، ہے ژور ترٛکھ دانہِ بَنے مےٚ دۄہَس۔ آز بَنٮ۪س نہٕ تہِ کینٛہہ، آز چھُ حِساب۔ آز چھُ ہے مِشیٖن پٮ۪ٹھ کوتاہ درٛاو مےٚ تیٖل، تَتھ کیٛاہ آو، فٲیدٕ کیٛاہ آو، آز چھُ ہٲیِتھ۔ اَتھ ٲسۍ أڑۍ پَتہٕ وَنان بٲتھ نا، تِلہٕ وٲنۍ وانَس، اَتھ شمع دانَس، ژھَلہٕ سۭتۍ چھُ ژھَل پھیران۔ تِلہٕ وٲنۍ دان۔ تھۄلہِ سۭتۍ ألران جاے۔ یہِ اوس مِثال تِلہٕ وٲنۍ دانٛد یِوان رٔچھِتھ۔ مثلاً، یہِ کیٛاہ چھُ وٕنکیٚس تہِ دانٛد، یہِ چھُ مہراز ہیوٗ۔ یِتھ کٔنۍ آسہِ نہٕ گرٛیٖسۍ سٕنٛدۍ پٲٹھۍ کینٛہہ۔ اگر ییٚمِس بعضے ٹایم لگہِ نا، ژیر گژھِ یَتھ، تَمہِ ساتہٕ چھُ یہِ نظرٕ دِوان۔ یہِ نا کٲشِر پٲٹھۍ، ٹایم گوٚو مےٚ ژیر۔ یہِ کیٛاہ وٕنۍ زَن بَرٕ بہٕ یہِ تَگارِ منٛز، یہِ دارِ پانَے چونٛٹھ۔ بہٕ وَنَس نہٕ کِہیٖنۍ، یہِ پَکہِ پانَے یوٗرۍ، أمِس چھُ دیُن کھٔج پھوٚل بُک۔ تَلہٕ حظ، أسۍ تہِ وٕچھو۔ أکیٛاہ وٕچھکھ نا؟ اہن حظ، اہن حظ، أسۍ چھِ پرٛارٲنی۔ یہِ کیٛاہ وٕچھکھ، بہٕ ہاوَے۔ یہِ کیٛاہ وۄنۍ چھُ مےٚ یہِ تُلُن، یہِ یی پانَے، دِ سا مےٚ کھٔج پھوٚل مۄٹھا۔ وَننٕچ چھَس نہٕ ضروٗرت کینٛہہ تہٕ وَلہٕ۔ أمِس حظ اِنسان سٕنٛدِ کھۄتہٕ آسان عقل ژٔر۔ وۄنۍ گوٚو، أسی چھِ وَنان یِمَن گُپَن۔ یِمَن چھُ گُپنَن تہِ فٲیدٕ، مگر تَس یُس یِمَن تہِ خدمت کَرِ۔ یُس نہٕ یِمَن خدمت کَرِ، تٔمِس چھُنہٕ فٲیدٕ کینٛہہ۔ فٲیدٕ چھُ پرٛٮ۪تھ کُنہِ، مگر یُس کٲنٛسہِ آرام واتنایہِ۔ یُس نہٕ آرام واتنایہِ، تٔمِس چھُنہٕ فٲیدٕ۔ یہِ چھُ وٕنکیٚس ٲخٕر زمانس۔ وٕچھ حظ، یہِ اوس تیٚلہِ برکت زمان۔ وٕنکیٚنَس حظ چھُ ساینس زمانہٕ، وٕنکیٚنَس چھُ بدل۔ اَسہِ اوس مول، 4 آنہٕ ٲسۍ تِمن دۄہن ہٮ۪وان، تِمن دۄہن ٲسۍ ٹانٛگہٕ، گاڑِ آسہٕ نہٕ کینٛہہ۔ 4 آنہٕ اوس ہٮ۪وان أمرا کٔدل تام ٹانٛگہٕ وول۔ 4 آنہٕ گٔیَس، تورٕ گٔے 8 آنہٕ ٲسۍ لگان۔ مگر سُہ اوس کران کٲم، تیٖل گوٚیو نا تیار، یہِ اوس بستہِ منٛز تُلان تِلس زٕ ترٛکھ آسانس یا ترٛےٚ ترٛکھ آسانس، والان اوس شہر تہٕ تتہِ اوس یِوان کٕنِتھ۔ پتہٕ اوس کران کٲم، تورٕ تہِ کھسان پایدٔلۍ، ہے وۄنۍ کتھ دِمہٕ 4 آنہٕ بیٚیہِ، توتہِ یِنم یہِ 8 آنہٕ بچتھ۔ وٕنکیٚنس اگر کٲنٛسہِ شہر آسہِ گژھُن، بنٮ۪س گٲڑۍ تہٕ گژھِ، بنٮ۪س نہٕ کِہیٖنۍ، گژھِ نہٕ گرِ بیٚہہِ۔ وٕنکیٚس چھُنہٕ سُہ زمانہٕ کینٛہہ۔ اگر وٕنکیٚس ییٚتہِ پٮ۪ٹھ اَڈَس تام تہِ گٲڑۍ آسہِ، اَڈَس منٛز آسہِ کٲنٛسہِ گژھُن، سُہ تہِ دَپہِ، ہے، گٲڑی ہے بَنہِ ہَم، بہٕ پَکہٕ ہا نہٕ کینٛہہ۔ اَمیُک مطلب چھا، أسۍ چھِ بیٚہوال بَنیمٕتۍ؟ اہن حظ، أسۍ چھِ بیٚہوال بَنیمٕتۍ۔ نہ حظ، أزِکۍ اِنسان بَنے نا گۄڈٕ پٮ۪ٹھٕے آلسی۔ تہِ زَن گوٚو، وُنۍ چھِ اَسہِ مِثال، آسہِ لٔڑکہٕ یا کوٗر، یِم چھِ گۄڈٕ پٮ۪ٹھَے پَران، یِمَن چھَنہٕ بقایاتٕچ حالہ کینٛہہ۔ یُس یہِ برونٛٹھ اوس، یہِ اوس لۄکٹُے بَچہٕ تہِ آسہِ ہا، یہِ اوس یہِ گُہہ تہِ تُلان، گاسہٕ بوٚد تہِ اَنان، زٔمیٖنَس پٮ۪ٹھ تہِ نیران۔ أسۍ ٲسۍ پانہٕ، اَسہِ اوس کھَس زٔمیٖنَس 5-10 ترٛکھ۔ أسۍ ٲسۍ زٕ ترٛےٚ بارٕنۍ، وۄنۍ چھِ بیوٚن بیوٚن۔ زٔمیٖنہٕ ترٛکھ 5-10 ٲسۍ، أسۍ ٲسۍ زَنانہٕ مَرٕد نیران تھل کَرنہِ۔ دانٛد تہِ ٲسۍ لاگان زٔمیٖنَس پانَے۔ خرچی اوس نہٕ گژھان کِہیٖنۍ۔ پَتہٕ ییٚلہِ أسۍ یہِ گاسہٕ بوٚد تہٕ بیٚیہِ اوس بَتہٕ میوٚنٛڈا نیران، أسۍ ٲسۍ دَپان، "سٮ۪ٹھاہ شُکُر خۄدایَس کُن، ہے ؤریَس سوٚم درٛاو۔" شُکُر گُزٲری۔ آ، شُکُر گُزٲری۔ وٕنکیٚس چھُ وٕچھُن سُہ زٔمیٖندار تہِ، سُہ چھُ گۄڈٕ پٮ۪ٹھَے مٔہنی یَتھ لاگان۔ پوٚتُس چھُ سُہ وَدان، مےٚ ہسا گوٚو گاٹہٕ، مےٚ آیہِ نہٕ یَتھ برابٔری کینٛہہ۔ ژھٕنان أڑۍ ژھٕنان زٔمیٖنٕے بیکار کٔرِتھ۔ ہے، یَتھ آیَم نہٕ برابٔری، مگر پانہٕ چھِنہٕ اَتھٕ لاگان کینٛہہ۔ اگر پانہٕ لاگان اَتھٕ، تیٚلہِ بوزان نہٕ یِم حِساب کینٛہہ۔ یِم چھِ تھاوان حِساب، ژۄچہِ کۭتِس اَنہِ، دۄد کۭتِس اوٚن، تمامَس تھاوان حِساب۔ یہِ چھِ پَے اَسہِ، یہِ مسلہٕ چھُ اَسہِ أزچہِ پُیہِ، مطلب، بہٕ تہِ چھُس اَتھ منٛز یِوان، بہٕ تھاوٕ نہٕ پَنُن پان مُچھِ کینٛہہ۔ تہٕ علاجہ کیٛاہ چھُ وۄنۍ؟ کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ بیٚہوٲلی تہٕ بیٚیہِ دوٗر کٔرِتھ پَنٕنۍ؟ یہِ کَتہِ ژَلہِ؟ وۄنۍ آو نا زمانَے بدل۔ مےٚ وَنیو اَکہِ دۄہ أکِس ڈاکٹرسٕے، مےٚ، ہے، یہِ تِلہٕ کِلوٗ حظ بَنہِ نہٕ کُنہِ دۄہَس 400 تہِ۔ اہن حظ۔ مےٚ، یہِ نہ حظ بَنہِ نہٕ 400، یَتھ چھُ یہِ تِلہٕ گۄگُل قٕصَے مۄکلان۔ پَتہٕ بَنی نہٕ یہِ۔ دوٚپُن، ہتا، یَتھ چھِ سُہ قٕصہ یِوان، دَوہٕکہِ ذٔریعہٕ پَکان اِنسان، پِلَن پٮ۪ٹھ پَکان اِنسان، غذہٕچ آسہِ نہٕ ضوٚرَتھٕے۔ سُے موقعہٕ واتہِ یَتھ تہِ۔ اِنسانَس آسہِ نہٕ کَرنُے کینٛہہ۔ چلان۔ تیٚلہِ اوس اِنسان کھٮ۪وان توٚملہٕ سیرَس بَتہٕ، برابر توٚملہٕ کِلوَس۔ آز کھٮ۪ن ژور پانٛژھ بٲژ کِلوَس۔ آز ہیٚکہِ نہٕ تیوٗت کھٮ۪تھ۔ اگر کانٛہہ کمال کَرِ تہِ توٚملہٕ پایہِ کھیٚیہِ۔ وٕچھ حظ، یہِ یی وۄنۍ دورِ یہِ پانَے چونٛٹھ۔ وَلہٕ سا دِ مےٚ کینٛہہ۔ وٕچھ حظ، وَنُن ما پیوس؟ ہہ؟ یہِ ٹھہرِ وُنہِ، أمِس چھِ وُنہِ بیٚیہِ تہِ، دَپہِ یہِ، ہے، مےٚ دِ بیٚیہِ۔ آ۔ البتہ قدرن ہیٚکہِ نہٕ کٔرِتھ۔ یُتُے یوت چھُس، قدرن ہیٚکہِ نہٕ، مگر چونٛٹھ اَنہِ، دِ سا بیٚیہِ۔ وٕچھ حظ، وۄنۍ گوٚو یہِ تیار، وۄنۍ گوٚو یَتھ ترٛاوُن بدل۔ سامعیٖن و ناظریٖن، تیٖل حظ روٗد از تہِ نیرنَے۔ مگر تۄہہِ آسہِ اِشارٕ ضروٗر میوٗلمُت زِ ژوٗرمِس قٕسطس اندر وٕچھو أسۍ ییٚمہِ تِلہٕ وٲنۍ وانُک تیٖل تہِ، تہٕ سۭتی زانو اَمہِ تیٖل کہِ استعمالٕکۍ مُختٔلِف فوٲیِد۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔ ہتہٕ حظ، یہِ چھُ اگر کٲنٛسہِ کَتھ کَرِ سیوٚد، زَن دِتُکھ لَچھِ بوٚد رۄپیہِ۔